نظر ترٲیِو، وُنہِ چھِ مےٚ وننَے، اسلام آباد۔ الحمدللہ، یہِ گوٚو میون گوٚبُر، یہِ گوٚو میون عزیز، یہِ گوٚو میون شفیق، ییٚمۍ آسہِ 10 10 رۄپیہِ، 15 15 رۄپیہِ، رۄپے رۄپے کٔرمٕژ جمع بچہِ ٲسِتھ۔ مگر از چھُ ییٚمِس ییٚتھٮ۪نس الحمدللہ مسجد ہُنٛد آلو، یہِ گوٚو پنٕنۍ بِگوار اننہٕ خٲطرٕ تیار۔ یِہوٚے گٔے منتقل کرٕنۍ پنٕنۍ وراثت پننِس یتھ مستقبلس کُن۔ لیکھِو پننِس رب العالمین سٕنٛدِس دربارس اندر پنُن ناو۔ دٔپِوس، بچن دِژ بِگوٲر، بہٕ چھُس خاندار، میٲنۍ گٔے سیرِ گٲڑۍ۔ ؤتھِو تھوٚد۔ کُس وۄتھِ تھوٚد گۄڈٕ سیرِ گٲڑۍ؟ بِگوٲر ووٚتھ پنُن یہِ گوٚبُر۔ سیرِ گاڑِ کُس وۄتھِ گۄڈٕنیُک تھوٚد؟ اور دارِ کُس وۄتھِ گۄڈٕنیُک تھوٚد؟ دروازس کُس وۄتھِ گۄڈٕنیُک تھوٚد؟ 10 بیگ سیٖمٹو خٲطرٕ کُس وۄتھِ تھوٚد؟ 20 بیگ سیٖمٹو خٲطرٕ کُس وۄتھِ تھوٚد؟ یہِ چھُ اسلام آباد، ییٚتہِ روزِ ہمیشہِ اسلام آبادٕے انشاءاللہ رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ۔ ییٚمِس گوٚبرٕ سٕنٛز یہِ عمل کٔرِن قبوٗل تہٕ یہِ بنٲیِن مستقبل خٲطرٕ اللہ تعالیٰ ییٚمہِ اُمت خٲطرٕ بٔڑ بارٕ دایی۔ أمۍ سٕنٛدِس مٲلِس ماجہِ شہلٲیِن چشمہٕ ییٚمِس اولاد سٕنٛدِ ذٔریعہٕ، سانٮ۪ن اولادن تہِ بنٲیِن چشمن ہُنٛد شہجار۔ آمین یا رب العالمین۔